اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، امید چھم تُہۍ ٲسِو ٹھیٖک۔ درجہ پنجم، مضموٗن اردو۔ ٹاٹھیو بچو، سبق چھِ أسۍ پران بابا غلام شاہ بادشاہ رحمتہ اللہ علیہ۔ ٹاٹھیو بچو، یُس زن تُہنٛزِ کِتابہِ منٛز صفحہ نمبر 38 پٮ۪ٹھ درج چھُ، چوٗنٛکہِ ٹاٹھیو بچو، اوٚڑ سبق چھُ اَسہِ پوٚرمُت، مےٚ چھُ اُمید تۄہہِ آسہِ یاد، یَتھ منٛز اَسہِ پوٚر بابا غلام شاہ بادشاہس کیٛاہ اوس اصلی ناو، کیٛاہ اوسُس، کَتہِ زاے، کَمہِ گامٕکۍ ٲسۍ، کَمہِ تحصیٖلٕکۍ ٲسۍ، کر زاے ٹاٹھیو بچو، خاندان کیُتھ اوسُکھ، مٲلِس کیٛاہ اوسُکھ ناو، ماجہِ کیٛاہ اوسُکھ ناو، تعلیٖم کَتہِ کٔرٕکھ حٲصِل ٹاٹھیو بچو۔ اور تَمہِ پَتہٕ ٹاٹھیو بچو، کوٚت وٲتۍ تِم؟ یہِ تہِ پوٚر اَسہِ ٹاٹھیو بچو۔ یہِ سنا پوٚر اَسہِ، آز پَکو أسۍ برٛونٛٹھ۔ ییٚتہِ چھِ اَسہِ ٹاٹھیو بچو آز پَرُن۔ اوترٕ پَزِ اَسہِ، یعنی یِم ہسا وٲتۍ تھن، شاہدرہ شریٖف۔ شاہدرہ شریٖف پوٚر اَسہِ، اورٕ کَپٲرۍ چھِ گژھان ٹاٹھیو بچو، جیٚمہِ پٮ۪ٹھ چھِ وَتھ اورٕ ٹاٹھیو بچو۔ تہٕ بیٛاکھ وَتھ چھِ ٹاٹھیو بچو پُنٛچ تہٕ سرم کوٹ مٔنٛزۍ، تھنہ مٔڈی کِنۍ گژھان ٹاٹھیو بچو۔ یہِ چھِ اَکھ وَتھ اَکھ۔ تہٕ دوسری سڑک، نہ، یہِ پوٚر اَسہِ ٹاٹھیو بچو۔ جموں سے شاہدرہ شریف کا راستہ زائرین کو پہاڑی سلسلے کے دلکش منظر سے محظوظ کرتا ہے۔ شمال میں ڈیرہ گلی، چمریٹ گلی اور نیزہ پہاڑ حسین منظر پیش کرتے ہیں۔ اسی علاقے سے بابا صاحب رحمۃ اللہ علیہ، بابا صاحب علیہ رحمہ راجوری میں داخل ہوئے تھے۔ دَپان ٹاٹھیو بچو، یُس زن جموں سے، یہِ پوٚر اَسہِ۔ جموں سے شاہدرہ شریف، جیٚمہِ پٮ۪ٹھ یُس زن شاہدرہ شریف وَتھ چھِ ٹاٹھیو بچو، یعنی یہِ چھِ پہٲڑی وَتھ ٹاٹھیو بچو۔ پہاڑن پٮ۪ٹھ چھِ پکان یہِ وَتھ ٹاٹھیو بچو۔ دَپان یہِ ہسا چھِ، یُس زن یہِ وَتھ چھِ ٹاٹھیو بچو، یہِ ہسا چھِ زٲیریٖن یِم زن اورٕ یِوان چھِ ٹاٹھیو بچو، زیارتہٕ خٲطرٕ یِوان چھِ، زٲیریٖن وَنو زیارت کرنے والے۔ تِمن ہسا چھِ دِل اِنسانس، یہِ سڑک ہسا چھِ دِل نِوان، یِم پہاڑ، اَتِکۍ یِم پہاڑن ہُنٛد سلسلہٕ، اَتِکۍ یِم پہاڑ ہسا چھِ دِل نِوان یِمن سٲلٲنٮ۪ن ٹاٹھیو بچو، یا ٹاٹھیو بچو وَنو أسۍ یِمن زیارت کرن وٲلۍ یور یِوان چھِ۔ دَپان شمال کہِ طرفہٕ ہسا چھُ اَتھ ڈیرہ گلی، یہِ چھِ اَکھ گلی اَکھ ٹاٹھیو، دوٚیِم، بیٚیہِ چھُ چمیٹ گلی تہٕ اور نیزہ پہاڑ، نیز پہاڑ چھُ ٹاٹھیو بچو اَکھ پہاڑ اَکھ اَتہِ یَپٲرۍ، ییٚمیُک حسیٖن منظر چھُ زبردست، اِنسانَس دِلکش، یعنی دِل نِوان وَنو أسۍ کٲشِر پٲٹھۍ۔ دَپان یِمے پہاڑ پیٚٹھۍ، اَمی علاقہٕ ٹاٹھیو بچو نیزہ پہاڑ کِنۍ ہسا وٲتۍ بابا شاہ صاحب علیہ رحمہ رجوری ٹاٹھیو بچو۔ یہاں کا ہر موسم لاجواب اور دل پذیر ہوتا ہے۔ فطرت کی رنگا رنگیوں سے مالا مال علاقے کے مناظر دیکھنے کے لائق۔ ٹاٹھیو بچو، دَپان یُس زن اَتیُک یہِ علاقہٕ یُس زن چھُ، اَتیُک یُس زن موسم چھُ، یِم رجوری ہُنٛد ٹاٹھیو بچو، پرٛٮ۪تھ کانٛہہ موسم، چاہے سُہ ونٛدٕ ٲسۍتن، چاہے سُہ ٹاٹھیو بچو موسمِ سرما ٲسۍتن، موسمِ گرما ٲسۍتن، موسمِ خزاں ٲسۍتن، موسمِ بہار ٲسۍتن، ٹاٹھیو بچو، پرٛٮ۪تھ کانٛہہ موسم ہسا چھُ لاجواب، دِل پذیٖر۔ تہٕ بیٚیہِ قۄدرتن یُس زن اَتھ رنگا برنگ مالا مال کوٚرمُت چھُ ٹاٹھیو بچو، اَتِکۍ یِم، یِہُنٛد منظر ہسا چھُ ٹاٹھیو بچو وٕچھُن لایق۔ زیارت شریف کا سبز رنگ کا گنبد انگوٹھی کے نگینے کی طرح چمکتا ہوا نظر آتا ہے۔ تہٕ ٹاٹھیو بچو، زیارت شریف زن چھِ بنیمٕژ چھِ، اَتھ پٮ۪ٹھ ہسا چھُ زن زیارت شریفس پٮ۪ٹھ چھُ سبز گنبد، یعنی ٹاٹھیو بچو، یُس زن زیارت بنیمٕژ چھِ، یَتھ چھِ أکِس زیارت شکل چھِ ہٲیِتھ یَتھ، یُس زن پٮ۪ٹھٕ یہِ اَتھ چھت چھُ، چھتس پٮ۪ٹھ ہسا اَتھ سبز گنبد یِمو بنوومُت ٹاٹھیو بچو، سُہ گول یُس بناوان چھِ، تَتھ چھِ وَنان گنبد ٹاٹھیو بچو، چھتس پٮ۪ٹھ آسان چھُ، پَشَس پٮ۪ٹھ آسان چھُ سُہ گول بام یَتھ وَنان چھِ أسۍ، تہٕ سُے ہسا چھُ بنومُت، سُہ ہسا چھُ انگیٹھی، انگوٹھی مطلب گوٚو باجہِ منٛز زن آسان ٹاٹھیو بچو سُہ کرٛانٛکھ آسان، سُہ کیُتھ چمکان آسان چھُ، تِتھے پٲٹھۍ ہسا چھُ چمکان یہِ گنبد ٹاٹھیو بچو اَتھ زیارتس پٮ۪ٹھ۔ زیارت کے آس پاس 250 کنال اراضی ہے۔ ٹاٹھیو بچو، دَپان زیارتس أنٛدۍ پٔکۍ آس پاس، ہسا چھِ 250 کنال اراضی۔ اراضی کتھ چھِ ونان ٹاٹھے بچو؟ اراضی گوٚو زٔمیٖن، یعنی 250 کنال زٔمیٖن چھِ اتھ أنٛدۍ أنٛدۍ۔ ریاستی محکمہ سیاحت نے اس علاقے کو سیاحوں اور زائرین کے لیے باعث کشش بنا دیا۔ تہٕ ٹاٹھیو بچو، ریاستی محکمہ سیاحت، یِتھ پٲٹھۍ زن محکمہ پولیس چھُ، محکمہ ٹاٹھیو بچو تعلیٖم چھُ، یِتھے پٲٹھۍ محکمہ مال چھُ، چھُنہ؟ محکمہ تعلیٖم گوٚو ٹاٹھیو بچو یُس زن تعلیٖم ہُنٛد محکمہ چھُ آسان، پولیس گوٚو ٹاٹھیو بچو پُلسہٕ محکمہ چھُ آسان، یِتھے پٲٹھۍ محکمہ مال یُس زن ٹاٹھیو بچو یُس زن زٔمیٖن وغیرہ چھُ آسان، زٔمیٖنُک حساب کِتاب تھاوان چھُ ٹاٹھیو بچو۔ تہٕ دَپان ریاستی محکمہ سیاحت، سیاحت گوٚو ٹاٹھیو بچو یِم سیاحتی مقام چھِ آسان، یِم زَن پارکہٕ وارکہٕ سجاوان چھِ سۄ، یِمن ہٕنٛز کٲم چھِ ٹاٹھیو بچو کران۔ اس علاقے کو سیاحوں کے لیے، تِم ہسا چھُ یُس زَن یہِ جاے چھِ ٹاٹھیو بچو، یُس زَن یہِ زیارت چھِ، یعنی اَتھ أنٛدۍ پٔکۍ زٔمیٖن چھِ 250 کنال، ٹاٹھیو بچو 250 کنال۔ تہٕ یہِ ہسا چھُ سیاحتن خٲطرٕ، یِم اور سٲلَس یِوان چھِ یا زٲیریٖن عبادت کرنہٕ خٲطرٕ یِوان چھِ ٹاٹھیو بچو، زیارت کرنہٕ یِوان چھِ ٹاٹھیو بچو، تِہنٛدِ خٲطرٕ ہسا چھُ باعث کشش بنان۔ یہِ چھُ سجومُت اَتہِ یِمن پارکہٕ وغیرہ تہِ ٹاٹھیو بچو۔ زیارت کے قریب و جوار میں زائرین کے لیے لنگر خانہ، مہمان خانہ اور چند عمارتیں تعمیر کی گئی۔ ایک چھوٹا سا بازار بھی ہے۔ ٹاٹھیو بچو، زیارتس أنٛدۍ پٔکۍ نزدیٖکی ٹاٹھیو بچو ہسا چھُ اَتہِ کیٛاہ؟ زٲیریٖن خٲطرٕ، یِم اور زیارت کرنہٕ خٲطرٕ چھِ یِوان، لنگر خان، یِہِنٛدِ خٲطرٕ لنگر خان گوٚو ٹاٹھیو بچو کھٮ۪ن چٮ۪ن، یعنی کِچن بنوومُت چھُکھ ٹاٹھیو بچو، ییٚتہِ زن رَنان کران چھِ، اور تَمہِ پتہٕ کانٛہہ، اور پتہٕ یِم کھٮ۪وان چٮ۪وان چھِ اَتہِ مہمان خان، پٔژھۍ ؤژھۍ یِن، خاص مہمان آسن، تِہنٛدِ خٲطرٕ چھِ اَتہِ ٹاٹھیو بچو کمرٕ بنٲیِتھ۔ تہٕ چند عمارتہٕ چھِ اَمہِ خٲطرٕ ٹاٹھیو، یعنی کہِ بِلڈِنٛگ چھِ بنٲومٕژ اَمہِ خٲطرٕ۔ بیٚیہِ چھِ اَتہِ لۄکُٹ مۄکُٹ ٹاٹھیو بچو اکھ بازار تہِ، بازر ییٚتہِ زن ضروٗریاتی چیٖز اِنسانس آسان چھِ، تِم چھِ اَتہِ میلان ٹاٹھیو بچو۔ بابا غلام شاہ بادشاہ نے 1767 عیسوی تا 1808 عیسوی کا عرصہ شاہدرہ شریف میں عبادت و ریاضت میں گزارا۔ ٹاٹھیو بچو، بابا غلام شاہ بادشاہ تہِ آسہِ تۄہہِ یادٕے، کٲشِر پٲٹھۍ وَنو 1767 پٮ۪ٹھ 1808 تام، یعنی 1767 پٮ۪ٹھ 1808 تامَتھ ہسا روٗد یہِ ٹاٹھیو بچو أتۍ اَتھ شاہدرہ شریٖفَس منٛز، تہٕ اَتہِ روٗد یہِ خۄداے سٕنٛز عبادت تہٕ ریاضت کران۔ یہِ وقت گُزورُکھ أتھۍ منٛز، یوٗت ٹایم، ییٖتۍ ؤری ٹاٹھیو بچو۔ آپ نے 1808 عیسوی میں انتقال فرمایا، یعنی 1808 منٛز موٗدۍ ٹاٹھیو بچو، 1808۔ آپ نے متعدد کرامات ظاہر کی ہے، بلا امتیاز مذہب و ملت، دور دور سے لوگ یہاں آتے ہیں اور روحانی فیض حاصل کرتے ہیں۔ ٹاٹھیو بچو، أمۍ ہسا چھِ واریاہ کرامات ظٲہِر کٔرمٕژ ٹاٹھیو بچو۔ بلا امتیاز گوٚو کُنہِ ٹاٹھیو بچو، کُنہِ فرقہٕ ورٲے ٹاٹھیو بچو ہسا چھُ پرٛٮ۪تھ کُنہِ مذہبٕکۍ لوٗکھ دوٗر دوٗر پٮ۪ٹھ یِوان اور ٹاٹھیو بچو اور روحٲنی فیض چھِ حٲصِل، روحٲنی برکت ٹاٹھیو بچو، روحٲنی فٲیدٕ چھِ حٲصِل کران۔ تہٕ پتہٕ چھُ وَنان، بابا غلام شاہ بادشاہ کے نام پر دھنور راجوری میں ایک یونیورسٹی قائم کی گئی ہے۔ ٹاٹھیو بچو، دَپان أمۍ سٕنٛدِ ناوَس پٮ۪ٹھ، یَتھ ناو چھُ بابا غلام شاہ بادشاہ یونیورسٹی، یَتھ ناو چھُ ٹاٹھیو بچو، دھنور چھِ اَکھ جاے اَکھ ٹاٹھیو بچو اَتہِ، تَتہِ چھِ اَکھ یونیورسٹی أمۍ سٕنٛدِ ناوَس پٮ۪ٹھ بنٲومٕژ ٹاٹھیو بچو۔ جہاں، ییٚتہِ زَن چھُ، جہاں جدید تقاضوں کے مطابق سائنسی اور تکنیکی مضامین کی تعلیم دی جاتی ہے۔ ٹاٹھیو بچو، جدید تقاضہٕ یعنی نٔے تقاضہٕ یِم یِوان چھِ، نَیہِ ضروٗرتہٕ یِم زَن چھِ ٹاٹھیو بچو مُطٲبِق ہسا چھُ اَتہِ ساینسی اعتبار تہٕ یعنی تکنیکی مضامین یِم زَن چھِ ٹاٹھیو بچو، ٹیکنیکل مضموٗن یِم زَن ٹاٹھیو بچو چھُ، تِم چھِ تعلیٖم چھِ اَتہِ یِوان دِنہٕ ٹاٹھیو بچو۔ اَتھ یونیورسٹی منٛز، تٔتھۍ یونیورسٹی ناو کیٛاہ؟ بابا غلام شاہ بادشاہ یونیورسٹی ٹاٹھیو بچو۔ تہٕ ٹاٹھیو بچو، مےٚ چھُ اُمید تۄہہِ آسہِ ذہنَس منٛز روٗدمُت یہِ سورُے یہِ سبق۔ تہٕ اِنشاء اللہ تعالیٰ پگاہ پَرو أسۍ برٛونٛہہ کُن۔ تہٕ کینٛہہ الفاظ میٛانہِ یِم زَن چھِ ٹاٹھیو بچو، یِم تھاوو أسۍ یاد، یِم گژھن تۄہہِ یاد آسٕنۍ، آپ پڑھیے اور سمجھیے۔ یعنی ولادت گٔے پیدائش، امام گوٚو مسلمانوں کا پیشوا، حیات گٔے زندگی، پیر و مرشد گوٚو جس کے دست حق پرست پر بیعت حاصل کی ہو، ہادی حاصل کی ہو، یعنی ہادی ونوس یا رہنما ونوس یا استاد، تٔمِس ونو أسۍ ٹاٹھیو بچو پیر و مرشد۔ تعمیل گوٚو عمل کرنا ٹاٹھیو بچو۔ مسافت گوٚو فاصلہ، یعنی دوٗرِ۔ زائرین گوٚو ٹاٹھیو بچو زیارت کرنے والے۔ دلکش گوٚو دل کو کھینچنے والا۔ اراضی گوٚو زٔمیٖن یا ارض کی جمع۔ ٹاٹھیو بچو، اکھ ارض گوٚو اَکُے زٔمیٖن، واریاہ زٔمیٖن آسہِ کٲنٛسہِ، تٔمِس وَنو مےٚ چھِ واریاہ اراضی، اراضی گوٚو اَمیُک جمع۔ جدید تقاضے گوٚو ٹاٹھیو بچو نئی تقاضہٕ، یعنی نئی ضروٗرت۔ بلا امتیاز گوٚو بغیر کسی تمییز کے، بغیر کُنہِ فرق ٹاٹھیو بچو۔ متعدد گوٚو کئی، ایک یا ایک سے زیادہ، متعدد گوٚو اَکہِ کھۄتہٕ اکھ یا اَکہِ کھۄتہٕ زیادٕ ٹاٹھیو بچو۔ ایک، کئی ایک یا زیادہ، یعنی اَکہِ کھۄتہٕ زیادٕ ٹاٹھیو بچو۔ تہٕ ٹاٹھیو بچو، مےٚ چھُ اُمید تۄہہِ آسہِ سبق روٗدمُت ذہنَس منٛز۔ انشاء اللہ تعالیٰ پگاہ کرو یِم باقی سوال أسۍ، تہٕ أتھۍ سۭتۍ أزکِس خدا حافظ۔